يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وقال شر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى وتبارك في القرآن المجيد، فأعوذ بالله من الشيطان الرجيم. في جنات يتساءلون عن المجرمين، ما سلككم في سقر؟ قالوا لم نك من المصلين. وقال النبي صلى الله عليه وسلم: بني الإسلام على خمس، شهادة أن لا إله إلا الله وأن محمدا عبده ورسوله، وإقام الصلاة وإيتاء الزكاة والحج وصوم رمضان. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إنا أسألك علما نافعا ورزقا طيبا وعملا متقبلا وشفاء من كل داء. اللهم إنا أسألك الهدى والتقى والعفاف والغنى. اللهم اكفني بحلالك عن حرامك واغنني بفضلك عمن سواك. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا. اللهم اغفر لنا ولوالدينا. اللهم حاسبنا حسابا يسيرا. اللهم إنك عفو تحب العفو فاعف عنا. اللهم اغفر لنا ولوالدينا. رب ارحمهما كما ربياني صغيرا. اللهم اغفر لجميع المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. اللہ تعالیٰ سٕنٛدۍ بے شمار حمد و ثنا، حمد و تعریف، تعریفن سزاوار، سون پالن ہار، مشکل کشا، فریادس واتن وول، حضرت رب العالمین جل شانہ جل جلالہ۔ بیٚیہِ ٲسِن بیش بہا درود و سلام، درود عظمت بر ذات خیر الانام حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ عربیس اندر چھِ کینٛہہ اشعار، یِم چھِ آمٕتۍ منسوب کرنہٕ حضرت علی رضی اللہ تعالیٰ عنہس کُن۔ یِمن ہُنٛد معنی تہٕ یِم انداز چھِ، رضینا قسمة الجبار فینا، معنی گوٚو، بہٕ ہسا چھُس رب العالمین سٕنٛدِس تقسیٖم کرنس پٮ۪ٹھ رٲضۍ۔ رضینا قسمة الجبار فینا، فرماوان حضرت علی رضی اللہ تعالیٰ عنہ، بہٕ چھُس رب العالمین سٕنٛدِس بٲگراونس پٮ۪ٹھ، رب سٕنٛدِس سوزنس پٮ۪ٹھ، بہٕ چھُس اتھ پٮ۪ٹھ سٮ۪ٹھاہ شُکُر انان بجا، بہٕ چھُس خۄش، بہٕ چھُس مطمئن۔ لنا علم، کہِ تٔمۍ کٔر اسہِ نعمتِ علم عطا۔ اصل چھُ، یُس یہِ علم چھُ، یہِ چھُ معاشرُک سُدھار۔ علم چھُ امُن۔ ییٚلہِ کائناتس اندر آو حضرت رسول اکرم صلی اللہ علیہ وسلم، أسۍ ییٚلہِ عربٕچ سیرت چھِ پران، عربہٕ کِس سرزمینس پٮ۪ٹھ چھُنہٕ کٕہٕنۍ سُہ گۄناہ یُس نہٕ تۄہہِ لبنہٕ اوس یِوان۔ چاہے سُہ بچین ہُنٛد قتل اوس، چاہے سُہ مار دھاڑ اوس، چاہے سُہ قتل غارت اوس، چاہے سُہ معموٗلی پیٖنتِس پٮ۪ٹھ رٮ۪تہٕ وادٕ لڑٲے ٲس آسان۔ ہے، ہُمۍ سٕنٛدۍ گُرۍ چیٚے گۄڈٕ ترٛیش، حق اوس اسہِ۔ أتھۍ پٮ۪ٹھ اوس مسلہٕ اُلجھن تہٕ رٮ۪تہٕ وادٕ ٲس نہٕ لڑٲیی رُکان۔ اتھ معاشرس اندر اوس یہِ تہِ گۄناہ، کورِ آسہٕ یِوان زندے دفن کرنہٕ۔ عقل چھِ ونان، ییٚلہِ اللہ تعالیٰ سُنٛد پیغمبر کائناتس پٮ۪ٹھ یِیہِ، یہِ گوٚژھ لُکن دعوت دیُن، ہے ؤلِو کمیٹی دِمو تشکیٖل، یتھ رویہِ زمینس پٮ۪ٹھ چھُ فلٲنۍ گۄناہ گژھان، یہِ رُکاوو۔ تُہۍ وٕچھِو، یِمن سارنٕے گۄناہن کوٚر کُنُے توڑ قرآنِ مجیدن تہٕ رب العالمینن۔ یعنی اللہ تعالیٰ چھُ یِمن سارنٕے گۄناہن من جملہٕ توڑ کرُن، رُکاوٹ کرٕنۍ، اور ہتھیار اوس اقرأ باسم ربک الذی خلق۔ یعنی اتھ چھُ دوا، یُس یہِ رویہِ زمینس پٮ۪ٹھ مرض چھُ، بدحٲلی چھِ، اتھ چھُ اکُے علاج، سُہ چھُ علم۔ لیکن اگر انسانن یہِ علم پوٚر امہِ خٲطرٕ، بہٕ کرکھ لُکھ امہِ سۭتۍ مرغوب، بہٕ ہاوٕ باو، بہٕ کرٕ بحث مُبٲحثہٕ، لُکن کرٕ تنقیٖد، لُکھ کرکھ تذلیٖل، تیٚلہِ بنہِ اہنٛدِ خٲطرٕ یہِ علم وبال۔ اور حضرت علی رضی اللہ تعالیٰ عنہ فرماوان، بہٕ چھُس رۄب سٕنٛدِس سوزنس پٮ۪ٹھ رٲضۍ کہِ تٔمۍ نوٲزۍ أسۍ علمہِ سۭتۍ۔ اور امہِ پتہٕ فرماوان، وللجہال مال، مال چھُ جٲہلس تہِ آسان، مال چھُ بے نمٲزِس تہِ آسان، مال چھُ آسان نافرمانس تہِ۔ لیکن یۄس یہِ علمٕچ دولت، توحیٖدٕچ دولت، سُنتٕچ دولت، یہِ چھَنہٕ سارنٕے آسان کینٛہہ۔ اور امہِ پتہٕ فرماوان، فإن المال يفنى عن قريب۔ اتھ مالس چھُ ژوٗرٕ سُنٛد تہِ خطرٕ۔ اتھ مالس چھُ واو یِوان، طوٗفان یِوان، کالہٕ چھُ شاہ آسان، صُبحن چھُ گدا آسان۔ کالہٕ چھُ مالدار آسان، صُبحن چھُ آسان اتھٕ دارٕ وُن۔ کالہٕ چھُ آسان پنو اتھو دِنہٕ وُن، صُبحن چھُ آسان یِمے اتھٕ اتھٕ پھٔہلاون وول۔ مالس چھِ یہِ حیثیت، فإن المال يفنى عن قريب۔ فرماوان، یہِ مال دولت ہیٚکہِ انسانس ختم تہِ گٔژھِتھ۔ اتھ چھُ طوٗفانُک خطرٕ، اتھ چھُ ژوٗرٕ سُنٛد خطرٕ، لیکن وإن العلم باق لا زوال۔ لیکن یہِ علم چھُ سۄ دولت، بلکہ ییٚلہِ أسۍ حدیث مبارک چھِ پران، فرموو حضرت رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، اذا مات الانسان انقطع عنه عمله الا من ثلاث۔ فرمووُکھ، مرنہٕ پتہٕ تہِ چھُ علم موجود روزان۔ اکھ گوٚو صدقہ جاریہ، یہِ پننہِ اتھٕ آسن دیُتمُت۔ بیٛاکھ گوٚو، اگر أمۍ علمہٕ کِس مٲدانس اندر، علمہٕ کِس فیلڈس اندر کانٛہہ محنت آسہِ کٔرمٕژ، تگ دو آسہِ کٔرمٕژ، أمۍ چھِ شاگرد کٔرمٕتۍ تیار۔ یہِ چھُ اوسمُت معلم، یہِ چھُ اوسمُت لُکن پرناوان، یہِ چھُ اوسمُت ہیٚچھناوان، یہِ چھُ اوسمُت ہیٚچھان۔ کیازِ قرآنِ مجیدس چھِ سۄ عظمت، اتہِ چھُ ہیٚچھن وول تہِ بہتر، ہیٚچھناون وول تہِ بہتر۔ اتھ قرآنِ مجیدس چھِ عظمت۔ فرمووُکھ، مرنہٕ پتہٕ تہِ چھُ اتھ علمس فٲیدٕ آسان۔ اور فرمووُکھ، یہِ علم چھُ انسانس مرنہٕ پتہٕ تہِ بکار یِوان۔ اور حضرت علی فرماوان رضی اللہ تعالیٰ عنہ، "وإن العلم باق لا زوال۔" اے میانے یارو، علم ہا چھُ روزوُن، اتھ ہا چھُ زوال یِوان کینٛہہ۔ اور بحیثیت مسلمان تہِ چھِ اسہِ ضروٗرت یِمن چیٖزن ہٕنٛز۔ کیازِ قرآنِ مجیدن کوٚر بیان، "یوم لا تملک نفس لنفس شیئا والامر یومئذ للہ۔" اکھ دۄہ چھُ یِنہٕ وول، ییٚلہِ نفسا نفسی آسہِ، ییٚلہِ ژھٹھ ژھٹھ آسہِ، ییٚلہِ لاڑ لاڑ آسہِ، ییٚلہِ نہٕ کانٛہہ آسہِ کٲنٛسہِ پرٛزناوان، ییٚلہِ نہٕ پہچانٕے آسہِ، یہِ ما مول، یہِ ما موج، یہِ ما بوے، یہِ ما یار، یہِ ما دوس، یہِ پہچانٕے آسہِ۔ قرآنِ مجید کرن بیان، "یوم لا تملک نفس لنفس شیئا۔" ہر کٲنٛسہِ انسانس آسہِ پنٕنۍ فکر۔ واے، آز گوٚژھُس بٕے مۄکلُن، آز گوٚژھُس بٕے رستگار گژھُن، آز گوٚژھ مےٚ معٲفی دیُن پروردگار، آز گوٚژھ نظرِ کرم مےٚ کُن تُلُن پروردگار، آز گوٚژھ نظرِ رحمت ترٛاوُن مےٚ کُن پروردگار۔ قرآنِ مجید کرن بیان، "والامر یومئذ للہ۔" امہِ دۄہ آسہِ اکوے حکمران، لا شریک حکمران، حضرت رب العالمین جل شانہ جل جلالہ۔ اور امی اوس پننہِ کورِ نصیحت کران حضرت رسول اکرم صلی اللہ علیہ وسلم، اے فاطمہ رضی اللہ تعالیٰ عنہا، گوٚبرا، دُنیٲوی مال چھُم، وَن کیٛاہ چھُے اَمہِ منٛز خۄش لگان، کیٛاہ چھُے ضروٗرت؟ مول کری نہٕ اِنکار، ابا جان کری نہٕ اِنکار، وَل تُل میانہِ مالہٕ منٛز کیٛاہ چھُے ضروٗرت؟ لیکن گوٚبرو، اکھ دۄہ چھُ یِنہٕ وول، لا اغنی عنک من اللہ شیئا۔ اکھ دۄہ چھُ یِنہٕ وول، ییٚتہِ نہٕ مول بٲگراوَن وول کینٛہہ، ییٚتہِ بٲگراوَن وول صرف رب العالمین۔ گوٚبرو، یہِ چھُ دُنیٲوی مال، ییٚتہِ ہیٚکہِ بٲگرٲوِتھ رسول کریم صلی اللہ علیہ وسلم، ییٚتہِ ہیٚکے مالہٕ منٛز حصہٕ دِتھ۔ وۄنۍ گوٚو، اکھ دۄہ چھُ یِنہٕ وول، ییٚلہِ نہٕ یہِ اختیار آسہِ چٲنِس مٲلِس محمد عربی صلی اللہ علیہ وسلم۔ یہِ چھُ آخرتُک دۄہ۔ اور مسلمانو، قرآنِ مجیدن کوٚر بیان، فی یوم کان مقدارہ 50,000 سنہ۔ یہِ دۄہ چھُ یِمن دُنیہکٮ۪ن 50,000 دۄہن برابر اکھ دۄہ۔ ییٚتِکۍ 50,000 دۄہ اور محشرُک اکھ دۄہ کوٚر بیان قرآنِ مجیدن۔ لیکن صحابۃ الکبار ٲسۍ حساس۔ تِم ییٚلہِ یِم الفاظ ٲسۍ بوزان، تِمن اوس خوف طٲری گژھان، تِمن اوس منظر یاد پٮ۪وان، تِمن ٲس امہِ دۄہٕچ کیفیت برونٛہہ کُن یِوان۔ یِمو منٛز گوٚو اکھ مسلمان کھڑا، ییٚمِس ناو اوس ابو سعید خدری رضی اللہ تعالیٰ عنہ۔ أمۍ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، اطول یوما مقدارہ 50,000 سنہ، نہ حظ 50,000 ؤرین برابر اکھ دۄہ۔ ییٚتہِ چھُ کُنہِ دۄہ دۄہ بوٚڑ پہمتھ آسان ماہِ رمضانس اندر۔ انسان چھُ ہپان، انسان چھُ ژھٹھ ژھٹھ کران، لرِ پھِرِن دِوان، اکہِ باغہٕ منٛز وۄتھان بیٚیِس باغس اژان، اکہِ بازرٕ نیران بیٚیِس بازرس اژان، دپان دۄہ گوٚو بوٚڑ۔ یہِ چھُ اکھ دۄہ، یہِ چھُ مخصوٗص دۄہ، 12 گھنٹہٕ، 13 گھنٹہٕ، 14 گھنٹہٕ۔ لیکن ییٚلہِ دۄہ آسہِ دُنیہکٮ۪ن 50,000 دۄہن برابر، یہِ کوٗتاہ بوٚڑ آسہِ۔ اکثر چھِ ونان، آز چھُ بوٚڑ دۄہ، سیُن أنِو اصل، ماز أنِو، ناٹہٕ أنِو۔ اصلی چھُ بوٚڑ دۄہ قیامتُک دۄہ، یُس دۄہ دُنیہکٮ۪ن 50,000 دۄہن برابر آسہِ۔ ابو سعید خدری رضی اللہ تعالیٰ عنہ لوٚگ عرض کرنہِ، یا رسول اللہ صلی اللہ علیہ وسلم، نہ حض 50,000 ؤری اکھ دۄہ، یعنی یہِ چھُ تعجب۔ مسلمانو کوٚر اظہار تعجب، مسلمانو کوٚر اظہار پریشٲنی۔ نہ حض یوٗت بوٚڑ دۄہ، آفتاب آسہِ سٮ۪ٹھاہ قریب، مول آسہِ نہٕ نیٚچی سُنٛد، نیٚچوٗ آسہِ نہٕ مٲلۍ سُنٛد، لُکھ آسن التش التش کران، یعنی اکہِ دروازٕ آسن ژلان بیٚیِس دروازس، آدم صٲبس نِش یِن ژٔلِتھ موسیٰ صٲبس نِش، موسیٰ علیہ الصلوۃ والسلامس نِش ژٔلِتھ عیسیٰ ہس نِش، کُلس پٮ۪ٹھ واتن محمد عربی صلی اللہ علیہ وسلم۔ ییٚلہِ یہِ حال آسہِ، ییٚلہِ یُتھ معاملہٕ آسہِ، ییٚلہِ نفسا نفسی ہُنٛد عالم آسہِ، قرآن مجید کرن بیان، ہے، یہِ دۄہ چھُ وُچھُن۔ اور صحابۃ الکبارو کوٚر عرض، نہ حض 50,000 ؤرین برابر اکھ دۄہ۔ رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، والذی بیدی انہ لیخفف علی المؤمن حتی اخف من صلاة مکتوبہ۔ اے میانیو یارو، اے نماز گزارو، اے تہجد پرن والیو، اے مسجد بناون والیو، اے مسجد سادن والیو، اے نمازن ہُنٛد اہتمام کرن والیو، اے توحید زانن والیو، اے سنتس پٮ۪ٹھ عمل کرن والیو۔ فرمو رسول اللہ صلی اللہ علیہ وسلمن، فرمووُکھ، انہ لیخفف علی المؤمن حتی اخف من صلاة مکتوبہ۔ فرمووُکھ، مومنس باسن یِم 50,000 ؤری أکِس فرض نمازِ برابر۔ یہِ چھُ مومنن انعام و اکرام، نمازِ گزارن، سنت کٮ۪ن دِلہٕ دادن، توحید پرستن، مسجد بناون والٮ۪ن، مسجد سادن والٮ۪ن، مسجد یِنہٕ والٮ۪ن اندر۔ یہِ چھُ تِہنٛدِ خٲطرٕ انعام۔ ادٕ چھُ 50,000 ؤرین برابر دۄہ، لیکن مومنس انعام، مومنس عزت، مومنس وقار۔ فرمووُکھ، أمِس باسہِ یہِ دۄہ أکِس فرض نمازِ برابر۔ ییٚلہِ یِتھۍ حالات آسن، امہِ دۄہ خٲطرٕ تیٲری، اور بحیثیت مسلمان چھِ أسۍ زانان، امی فرمو حضرت رسول کریم صلی اللہ علیہ وسلمو، یُس حدیث مبارک تۄہہِ اکثر بیشتر آسِوٕ بوٗزمُت۔ یتھ حدیث مبارکس اندر فرمو نبی اکرم صلی اللہ علیہ وسلمو، کیازِ مسجد چھِ کٲشِر پٲٹھۍ تقاضہٕ کران، مسجد چھِ فریاد کران، مسجد چھِ اَسہِ آلو کران، مےٚ چھِ سلیب ترٛاوٕنۍ، ہے سیمنٹ چھُ ضروٗرت، شِشتٕر چھُ ضروٗرت۔ اَسہِ کیٛاہ دی رب العالمین؟ أسۍ سٲری چھِ زانان، کامیاب تہٕ کامران چھُ سُہ، ییٚلہِ یِہوٚے محشر بپا سپدِ، ییٚلہِ لُکھ آسن ہپ ہپ کران، ییٚلہِ لُکھ آسن التش التش کران اکہِ تریشہِ دامہٕ خٲطرٕ۔ اور أسۍ چھِ زانان، امہِ دۄہ چھُ مومنن ہٕنٛدِ خٲطرٕ خاص انعام و اکرام، عزت افزٲیی، یِہنٛدِ خٲطرٕ آسہِ خاص تریش۔ ییٚتہِ چھِ أسۍ وٕچھان، ییٚتہِ چھُ حٲج صٲب حج پٮ۪ٹھ یِوان، پتہٕ چھُ آبِ زمزم پِلناوان، انسان چھُ راحت محسوٗس کران۔ حتیٰ کہ آبِ زمزمس متعلق چھُ حدیث مبارک، ییٚمہِ نیتہٕ مسلمان چیٚیہِ، سُہ کرٮ۪س رب العالمین عطا۔ ییٚمہِ نیتہٕ چیٚیہِ، شکم سیری خٲطرٕ چیٚیہِ، تہِ تہِ کرٮ۪س عطا۔ علم ہیٚچھنہٕ خٲطرٕ، آبِ زمزمس چھُ سیوٚد حدیث مبارک، ییٚمہِ نیتہٕ مسلمان چیٚیہِ، تہِ کرٮ۪س عطا پروردگار۔ یہِ گوٚو آبِ زمزم، یُس أسۍ مکۃ المکرمہ گٔژھِتھ چھِ حٲصِل کران، پتہٕ چھُ حٲج صٲب انان۔ لیکن ییٚلہِ تریش آسہِ حوضِ کوثرٕچ، ییٚلہِ تریش آسہِ حوضِ کوثرٕچ، اور بیٚیہِ آسہِ بیٛاکھ انعام، یہِ چاوناون وول آسہِ نہٕ عام کینٛہہ، یہِ آسہِ خاصۃ الخاص محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ تریشہِ ہُنٛد مزٕ کیٛاہ آسہِ، اتھ تریشہِ لطف کیٛاہ آسہِ، امہِ سۭتۍ کیٛاہ میلہِ جگرس تراوت، امہِ سۭتۍ کیٛاہ میلہِ کرٛیٚہنہٕ مازس تراوت۔ ییٚلہِ تریش آسہِ حوضِ کوثرٕچ، ییٚلہِ بانہٕ آسن جنتٕکۍ، ییٚلہِ دستِ مبارک آسہِ رسول کریم سُنٛد صلی اللہ علیہ وسلم، اتھ تریشہِ کیٛاہ آسہِ مزٕ؟ لیکن یہِ تریش چایہِ کٕمن؟ یہِ تریش کٕہٕنٛدِ خٲطرٕ؟ امہِ تریشہِ ہٕنٛدۍ حقدار کٕم؟ امہِ خٲطرٕ چھُ مُسلمانس کینٛژھا کرُن۔ امہِ خٲطرٕ چھُ مُسلمانس کینٛژھا کرُن۔ کیازِ حدیث مبارک چھُ، اکھ گوٚو رسول کریم صلی اللہ علیہ وسلم ٲسۍ اپیل کران لُکن۔ بعضے آسہِ کانٛہہ ونان، ہتہٕ حض، تُہۍ چھِو یِمن خطبہٕ ہیرن پٮ۪ٹھ اپیل کران، چندٕچ اپیل کران، مسجد ہٕنٛز اپیل کران، تُہۍ چھوا دلیل؟ دلیل چھِ آسان۔ ہنگہٕ منگہٕ چھُنہٕ کانٛہہ کتھ ونان، حدیث چھُ آسان اتھ پٔتۍ کِنۍ، تیٚلی چھُ مولوی صٲب کتھ ہٮ۪کان کٔرِتھ۔ کُنہِ ساتہٕ چھِ ضروٗرت، ہے، آز چھُ یتھ محاذس پٮ۪ٹھ گژھُن، آز چھُ تُہنٛدِ مدتٕچ ضروٗرت، آز چھُ یہِ مسلہٕ، آز چھُ تُہنٛدِ مدتٕچ ضروٗرت۔ رسول کریم صلی اللہ علیہ وسلم اوس اپیل کران۔ اور مسلمانو، اکھ دۄہ بنیو، اپیل کٔر رسول کریم صلی اللہ علیہ وسلمن۔ اپیل ٲس، وقد قال رسول الله من يشتري هذه البقعة فيزيدها في المسجد۔ آز چھِ اپیل کران محمد عربی صلی اللہ علیہ وسلم، اے میانیو صحابو، اے واز بوزن والیو، آز چھُ اپیل کران محمد عربی صلی اللہ علیہ وسلم، آز چھُ مےٚ یتھ مسجد خٲطرٕ یہِ زٔمیٖن مٔلۍ ہیوٚن۔ مسلمانو، تُہۍ وٕچھِو، اپیل اوس کران حضرت پیغمبر کریم صلی اللہ علیہ وسلم۔ آز تہِ ہیٚکہِ مولوی صٲب اپیل کٔرِتھ، الفاظ کرو تِمے پیش، الفاظ ہٮ۪کو تِمے ؤنِتھ یِم بیان کٔرۍ رسول کریمن صلی اللہ علیہ وسلمن۔ معنی گوٚو، اے اچھول کیو مسلمانو، آز چھِ تُہنٛزِ مسجدِ ضروٗرت شِشتٕر کوینٹل، آز چھِ تُہنٛزِ مسجدِ ضروٗرت سیمٹس 10 ٹھیلہٕ، آز چھِ باجرٕ گٲڑۍ ضروٗرت، سیٚکہِ گٲڑۍ ضروٗرت۔ مولوی صٲب، ژٕے چھُکھ اپیل کران، ژٕے چھُکھ ونان لُکن، تُہۍ دِیِو، اسہِ کیٛاہ دِیہِ اتھ معاوضہٕ رب العالمین؟ مولوی صٲب ونہِ نہٕ پنٕنۍ کتھ، بلکہِ بیان کوٚر رسول اللہ صلی اللہ علیہ وسلمن۔ اے دِنہٕ والہِ مسلمانو، فرموو رسول اللہ صلی اللہ علیہ وسلمن، ژےٚ دِژٕتھ سیٚکہِ گٲڑۍ، ژےٚ دِژٕتھ باجرِ گٲڑۍ، ژےٚ دِتِتھ سیمٹس 10 ٹھیلہٕ، ژےٚ دِتُتھ فلٲنۍ چیٖز تہٕ فستٲنۍ چیٖز۔ ژےٚ چھُے فرمومُت رسول کریم صلی اللہ علیہ وسلمن، "وَلَهُ بَيْتٌ فِي الْجَنَّةِ"، چانہِ خٲطرٕ بنایہِ جنتس اندر گرٕ رب العالمین۔ گوٚو جنتس منٛز چھُ گرٕ بناوُن، یہِ چھُ مٔلۍ ہیوٚن، امہِ خٲطرٕ چھُ کینٛژھا دیُن۔ مسلمان دی سیمٹس 10 ٹھیلہٕ، یہِ تھایہِ نیت، یہِ ونہِ گرِکٮ۪ن بٲژن، اسہِ دی جنتس اندر مقام تہٕ مرتبہٕ رب العالمین۔ کیازِ یہِ چھُ فرمومُت صادق المصدوق پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلمن۔ کیازِ مسلمانو، أسۍ چھِ زانان، اسہِ چھِ ضروٗرت، ییٚلہِ محشر بپا سپدِ، حوض کوثرس پٮ۪ٹھ آسہِ پراران حضرت رسول اکرم صلی اللہ علیہ وسلم۔ فرمووُکھ، "إني فرطكم على الحوض، من مر علي شرب ومن شرب لم يظمأ أبدا۔" اے میانیو امتیو، اے دِنہٕ والیو مسلمانو، فرماوان رسول کریم صلی اللہ علیہ وسلم، مسلمانو فرماوان، بہٕ آسو حوض کوثرس پٮ۪ٹھ پراران۔ کۭتیاہ خۄش قسمت چھِ۔ اسہِ چھُ گۄڈے ایڈوانسس اندر فرمومُت رسول کریم صلی اللہ علیہ وسلم، میانیو امتیو، بہٕ آسو پراران، بہٕ آسو انتظار کران حوض کوثرس پٮ۪ٹھ۔ اسہِ چھُ یہِ حوض کوثر، اَمِکۍ متلاشی، اسہِ چھِ کوٗشِش کرٕنۍ، أسۍ کِتھ کٔنۍ گژھو اتھ اُمیدوار؟ أسۍ کِتھ کٔنۍ واتو اتھ حوضِ کوثر کِس ناگس نزدیٖک؟ أسۍ کِتھ کٔنۍ آسو تِمن خۄش قسمتن اندر، یِمن حوضِ کوثرٕچ تریش چایہِ محمد عربی صلی اللہ علیہ وسلم؟ فرمووُکھ، میانیو اُمتیو، بہٕ آسو حوضِ کوثرس پٮ۪ٹھ پرٛاران، بہٕ آسو اتھ ناگس پٮ۪ٹھ پرٛاران، بہٕ آسہٕ انتظار کران، میانہِ چشمانہِ مبارک آسن لٔگِتھ تۄہہِ کُن، تُہۍ ییٖزیو بٔڑِس تعدادس اندر۔ یہِ فرماوان حضرت رسول کریم صلی اللہ علیہ وسلم، أسۍ گژھو۔ اور فرمووُکھ، "لم یظمأ ابدا"، بہٕ چاوو تۄہہِ حوضِ کوثرٕچ تریش۔ پروردگار، اَسہِ تہِ تھٲیزِ تِمن اندر۔ بہٕ چاوو تۄہہِ حوضِ کوثرٕچ تریش۔ فرماوان رسول اکرم صلی اللہ علیہ وسلم، یہِ حوضِ کوثرٕچ تریش چنہٕ والٮ۪ن، فرماوان، "لیردن علی اقوام اعرفهم ویعرفون"۔ امہِ پتہٕ یی بٔڑ اکھ جماعت اکھ، امہِ پتہٕ یی اکھ بوٚڑ تعداد اکھ، یِم پرزناون مےٚ، بہٕ پرزناوکھ یِم۔ یِم آسن میٲنۍ اُمتی، یِم آسن نمازِ گُزار، یِم یِن حوضِ کوثرس پٮ۪ٹھ تریش چنہٕ خٲطرٕ۔ گۄڈے آسہِ انسان اللہ تش اللہ تش کران تریشہِ خٲطرٕ۔ آفتاب آسہِ نزدیٖک، عٲرقن آسن ژھٹہٕ کٔرمٕژ، کانٛہہ آسہِ نہٕ کٲنٛسہِ سۭتی، کانٛہہ تمیٖزٕے آسہِ نہٕ۔ اور امہِ ساتہٕ آسہِ انسان سٮ۪ٹھاہ پیاسا، تریشہِ تریشہِ کران۔ خۄش قسمت لُکھ، یِمن حوضِ کوثرس پٮ۪ٹھ آسہِ تریش چاوان۔ حضرت رسول کریم صلی اللہ علیہ وسلم فرمووُکھ، امہِ پتہٕ یی اکھ جماعت اکھ، یِم پرزناون مےٚ، بہٕ پرزناوکھ یِم، یِم گژھن خۄش۔ یہِ چھُ سون رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ تہِ گژھٕ خۄش، یِم چھِ میٲنۍ اُمتی۔ یِم یِن نزدیٖک تریش چنہٕ خٲطرٕ، بہٕ کرٕ یورٕ تریش پِلناونٕچ کوٗشِش۔ فرمووُکھ، "ثم یحال بینی و بینہم"، لیکن یِمن تہٕ مےٚ درمیان گژھِ پردٕ حٲیِل۔ بہٕ پِلناو یورٕ حوضِ کوثرٕچ تریش۔ اور یِم یِن نزدیٖک، یِم گژھن خۄش، لیکن یِمن پیاسا مُسلمانن تہٕ مےٚ درمیان گژھِ پردٕ حٲیِل۔ مےٚ یی نہٕ اجازت یِمن تریش دِنہٕ خٲطرٕ۔ لیکن شفیق پیغمبر محمد رسول اللہ، بہٕ ونہٕ یورٕ، "انہ منی"، اے پردٕ تراون والیو، یِم ہا چھِ میٲنۍ اُمتی۔ یِمن چھُ ڈیکس نشان موجود، یِمن چھِ اتھٕ چمکان، یِمن چھِ کھۄر چمکان، یِمن چھِ وضوٗہٕکۍ تان چمکان، یِمے پرزنٲے مےٚ، یِمے چھِ میٲنۍ اُمتی۔ مےٚ یی واپس وننہٕ، "فیقال انک لا تدری ما احدثوا بعدک"۔ یا رسول اللہ صلی اللہ علیہ وسلم، یِم نہ حض چھی چٲنۍ۔ یِمن حض یہِ رویہِ زٔمیٖنَس پٮ۪ٹھ پتہٕ خۄش آوٕے۔ تہِ کوٚرُے یِمو، یِمو نہ حض کوٚرُے پاسہٕ لحاظ چانٮ۪ن سُنتن۔ یِمو حض بوٚرُے لول رسمس تہٕ رٮ۪واجن۔ چانٮ۪ن سُنتن حض دِتِکھ دَکہٕ یا رسول اللہ۔ یِمو نہ حض کوٚرُے پاسہٕ لحاظ پتہٕ چانٮ۪ن سُنتن۔ بس ییٚتہِ مُسلمان وٕچھِو تُہۍ، اَکہِ اَکہِ سُنت خٲطرٕ کۭژاہ محنت چھِ کٔرمٕژ صحابۃ الکبارو۔ اور مُسلمانو، رسول اللہ صلی اللہ علیہ وسلمو فرمووُکھ، ییٚلہِ بہٕ بوزٕ، یعنی یِمو کیٛاہ چھُ کوٚرمُت میانٮ۪ن سُنتن سۭتۍ، یِمو کیٛاہ چھُ کوٚرمُت میٲنِس دیٖنس سۭتۍ؟ فرماوان رسول کریم صلی اللہ علیہ وسلم، "فاقول سحقا سحقا لمن غیر بعدی"۔ میانہِ زبٲنۍ نیرن یِم الفاظ، نیٖرِو، گٔژھِو دوٗر، گٔژھِو دوٗر۔ وۄنۍ چاوٕ نہٕ تۄہہِ حوضِ کوثرٕچ تریش محمد رسول اللہ صلی اللہ علیہ وسلم۔ لیکن مُسلمانو، أسۍ چھِ متلاشی، أسۍ کرو کوٗشش، أسۍ کرو محنت، أسۍ برو سُنتن لول، أسۍ برو توحیدس لول، أسۍ برو رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس پیغامس لول۔ اسہِ چایہِ حوضِ کوثرٕچ تریش حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یتھ مولوی صٲبن ووٚن، دوٚپُن، حوضِ کوثر انتظارس چھُ تِمن، حوضِ کوثر انتظارس چھُ تِمن، چھۄکھ بلن بیٚیہِ غم ژلن چاون یِمن۔ اگر دُنیاہس اندر یہِ مسلمان لژھِ آسہِ گوٚمُت، بے وزن آسہِ گوٚمُت، آسہِ مار پیٖٹ تہٕ زدٕ کوپُک شکار گوٚمُت امہِ دیٖنہٕ خٲطرٕ، لیکن ییٚلہِ أمِس حوضِ کوثرُک اکھ گِلاس چایہِ محمد عربی صلی اللہ علیہ وسلم، اور ونن وول ونان تی، دپان چھۄکھ بلن بیٚیہِ غم ژلن چاون یِمن، حوضِ کوثر مٲلِکن کوٚرنس عطا، حوضِ کوثر مٲلِکن کوٚرنس عطا، مےٚ تہٕ حٲضِرن سۄے تریش چاون نا نبی، مےٚ تہٕ حٲضِرن سۄے تریش چاون نا نبی۔ کوثرس پٮ۪ٹھٕے آسہِ پراران کھاسن بران، کوثرس پٮ۪ٹھٕے آسہِ پراران کھاسن بران، آبِ کوثر چاوناون رحمتن للعالمین۔ یہِ آبِ کوثر حٲصِل کرنہٕ خٲطرٕ سیرت مبارک ییٚلہِ أسۍ پران، حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ اعلان کوٚر رسول کریٖمن صلی اللہ علیہ وسلم، کیازِ بہٕ اوسُس نٮ۪برٕ کنہِ وۄنۍ انتظامیہ سۭتۍ کتھ کران، ضروٗرت چھِ کُنہِ ساتہٕ آسان۔ انسان، مولوی صٲب کمہِ انداز چھُ یِوان اورٕ، لیکن حالات چھِ أمِس بدل رۄخ کرناوان۔ تُہۍ وٕچھِو، اعلان کوٚر رسول اکرم صلی اللہ علیہ وسلمن، میانیو یارو، وفادارو، روتل دِنہٕ والیو، دۄہل دِنہٕ والیو، آز چھُ مےٚ مال تہِ ضروٗرت، آز چھُ مےٚ مال تہِ ضروٗرت۔ اکھ گوٚو جمعہ پرنہِ یُن، جمعہ سۭتۍ سۭتۍ ییٚلہِ أسۍ اپیل کرو، اَسہِ چھُ مال تہِ ضروٗرت۔ رسول کریم صلی اللہ علیہ وسلم اپیل کران، ہے، آز چھُ مےٚ مال ضروٗرت۔ صحابۃ الکبار درٛایہِ، یِم گٔے گرٕ مشورٕ کرنہِ۔ یِمو دوٚپ، مشورٕ کرو گرٕ بٲژن سۭتۍ، اولادن سۭتۍ مشورٕ کٔرِتھ چھِ واپس یِوان۔ فاروق اعظم چھُ آز مصمم ارادٕ کٔرِتھ آمُت۔ یہِ صدیق اکبر رضی اللہ تعالیٰ عنہ چھُ دۄہے عملہِ منٛز مےٚ برونٛہہ گژھان۔ آز کرٕ بہٕ سبقت نِنٕچ کوٗشِش، آز گژھٕ بہٕ نمبر 1س پٮ۪ٹھ یُن۔ گوٚو، کوٚرُن گرِ مشورٕ، سۄمبرووُن مال۔ ییٚلہِ گرِ مال کوٚرُن سورُے جمع، نصف تُلُن، نصف تھووُن گرِ۔ آو، ووت در خدمت رسول اکرم صلی اللہ علیہ وسلم، ترٛووُن مال۔ اے عمر رضی اللہ تعالیٰ عنہ، ما ابقیت لأہلک؟ وۄنۍ آکھ یور، گرِ کیٛاہ تھووُتھ؟ عمر رضی اللہ تعالیٰ عنہ، یور اوٚنُتھ مال، گرِ کیٛاہ تھووُتھ؟ دوٚپُن، مثلہ، ییٖژہن یور أنِم، تیوٗت تھووُم گرِ یا رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو سیوٚد چھُ فِکرِ تران، مالس چھِ زٕ حصہٕ کٔرمٕتۍ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ۔ وٕچھِو ایٖمٲنی قوت، وٕچھِو ایٖمٲنی جذبہٕ کیٛاہ اوس۔ فاروق اعظم رضی اللہ تعالیٰ عنہ چھُ خۄش، آز نی مےٚ سبقت، آز یِمہٕ بہٕ نمبر 1س پٮ۪ٹھ، آز اوٚن مےٚ گۄڈَے، بیٚیہِ اوٚنُم نٮ۪صبا نٮ۪صٕف۔ أمِس ما چھُ پتہ اورٕ چھُ صدیق اکبرس یُن رضی اللہ تعالیٰ عنہ؟ اورٕ آو صدیق اکبر رضی اللہ تعالیٰ عنہ۔ اے صدیق اکبر رضی اللہ تعالیٰ عنہ، کیٛاہ ووٚنُتھ؟ دوٚپُن، سورُے حض یا رسول اللہ صلی اللہ علیہ وسلم۔ بلکہ چھِ الفاظ، "ابقیت لہم اللہ ورسولہ"۔ دوٚپُن، نہ حظ، مےٚ کیٛاہ ضروٗرت؟ مےٚ گژھِ رٲضۍ رب العالمین گژھُن، مےٚ گژھِ خۄش گژھُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ صدیق اکبر رضی اللہ تعالیٰ عنہ، امی چھِ أسۍ ونان، بعضے چھِ ونان کانٛہہ علی دا پہلا نمبر، أسۍ چھِس دپان، "ہیو غلط ہو ووٚنُتھ۔" گۄڈٕنیُک نمبر حظ چھُ صدیق اکبر رضی اللہ تعالیٰ عنہ۔ یہِ آو اکہِ دۄہ در خدمت رسول اکرم صلی اللہ علیہ وسلم۔ دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حظ پرٕ ہا واز حرمِ کعبس اندر، بہٕ حظ پرٕ ہا حرمِ کعبس اندر واز۔ فرمویس، اے ابا بکر صدیق رضی اللہ تعالیٰ عنہ، انا قلیل، أسۍ چھِ کمٕے، اتہِ کُس زانی ژےٚ؟ اتہِ چھِ کفارٕے ہوت۔ دوٚپُن، ژٕ دِتم حظ اجازت یا رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، صدیق اکبر رضی اللہ تعالیٰ عنہن ژھوڑ اجازت گۄڈٕ واز پرنس رسول کریم صلی اللہ علیہ وسلم۔ بعضے دپان، نہ حظ، یہِ کیٛاہ؟ اہن حظ، تبلیغ کرنس، ناظمِ تبلیغ، پتہٕ چھِو تُہۍ دپان، وۄنۍ لیکھِو درخواست، پتہٕ اجازت۔ یِم چیٖز گژھن پرٕنۍ، سنُن گژھِ یِمن چیٖزن۔ صدیق اکبر رضی اللہ تعالیٰ عنہس فرمووُکھ، أسۍ چھِ تعداد چھُ کم، واز اگر ژٕ پرکھ، مُمکِن چھُ یِم ہیٚکنی تکلیف واتنٲیِتھ۔ دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، اجازت دِ حظ، بہٕ حظ چھُس تکلیف برداشت کرنہٕ خٲطرٕ تیار۔ اہن حظ، کیٛاہ کرن یہِ مےٚ سۭتۍ؟ بہٕ چھُس یہِ رٹنہٕ خٲطرٕ تیار۔ صدیق اکبر رضی اللہ تعالیٰ عنہ، یہِ درٛاو تہٕ لوگُن حرمِ کعبس اندر واز پرُن۔ مسلمانو، یُتھُے امُن اوس نہٕ دۄہے، یِژھٕے خۄشحٲلی ٲس نہٕ دۄہے، یُتھُے عزت اوس نہٕ دۄہے مسلمانن۔ ابو بکر صدیق رضی اللہ تعالیٰ عنہ حرمِ کعبس اندر واز پران۔ یِم کفار آے، یِمو پوو پتھر ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ مسلمانو، روایتن اندر آمُت، یِمن اندر اوس اکھ کٲفر بدبخت، أمِس ناو اوس عتبہ بن ربیعہ۔ أمِس اوس کھۄر بان لٲگِتھ، أمِس آس بوٗٹس میکھٕ، أمِس ٲسۍ بوٗٹس پیوند۔ أمۍ کوٚڑ یِہوٚے کھۄر بان نٮ۪بر۔ امہِ پتہٕ چھُ امی سۭتۍ لایان رویہِ مُبارکس صدیق اکبر رضی اللہ تعالیٰ عنہس۔ اسہِ چھُ کُنہِ ساتہٕ یِوان دیٖنہٕ خٲطرٕ کانٛہہ سختی، اسہِ چھُ یِوان کانٛہہ مُشکِل پیش، أسۍ چھِ دیٖنس تہِ دوٗر، أسۍ چھِ اسلامس تہِ چھُٹی، أسۍ چھِ پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِس مُبارک سیرتس تہِ انکار کران۔ مسلمانو، صدیق اکبر رضی اللہ تعالیٰ عنہس، أمِس چھُ عتبہ بن ربیعہ پننہِ کھۄر بان سۭتۍ تیوٗت لایان، یہِ چھُ زخمی گژھان۔ أمِس چھُ نکہٕ واریو کِنۍ خوٗن نیران، أمِس چھُ چشمانہِ مُبارک زخمی گژھان، أمِس چھُ روے گژھان زخمی، أمِس چھُ تیوٗت یِم کُفار لایان، بے ہوش چھُ گژھان صدیق اکبر رضی اللہ تعالیٰ عنہ۔ کُس تام دوریو أہنٛدِس قبیٖلس، کُس تام دوریو أہنٛدِ ماجہِ، چون نیٚچُو چھُ فلٲنۍ جایہِ چوکس اندر بے ہوش۔ أمۍ سٕنٛز موج آیہِ دوران دوران، قبیٖلہٕ وٲلۍ آیہِ دوران دوران، یِمو أنۍ کپٕر ژادر۔ أتھۍ اندر تُلُکھ مردٕ حالتس اندر حضرت صدیق اکبر رضی اللہ تعالیٰ عنہ۔ امہِ پتہٕ چھِس پکناوان صدیق اکبر رضی اللہ تعالیٰ عنہس۔ یہِ چھُ، وۄنۍ چھِ یِم زانان شاید چھِ أمِس زندگی ہٕنٛدۍ ٲخری شاہ، وۄنۍ نیرِ نہٕ زیادٕ وقت صدیق اکبر رضی اللہ تعالیٰ عنہس۔ قبیٖلہٕ وٲلۍ چھِ جمع، ماجہِ چھُس نہٕ ایٖمان اوٚنمُت کینٛہہ، یہِ تہِ چھِ شاندس پٮ۪ٹھ۔ یِم چھِ انتظار کران، واے کر کھولہِ یہِ پننہِ چشمہٕ، کر کھولہِ یہِ پنُن دہان، أمِس ترٛاوہاو ترٛیشہِ دام ہنا، أمِس دِمہاو کینٛہہ قطرٕ ہنا، أمِس ترٛاوہاو دۄدٕ دام ہنا، امہِ سۭتۍ میلہِ ہا أمِس تقویت، امہِ سۭتۍ میلہِ ہا أمِس راحت تھوڑا جسمس۔ یہِ چھُ زخمی گوٚمُت۔ مسلمانو، ییٚلہِ پنُن دہان کھول صدیق اکبر رضی اللہ تعالیٰ عنہن، تُہۍ چھو پَے گۄڈٕنیُک کلام کیٛاہ کوٚر أمۍ؟ گۄڈٕنیُک کلام کوٚر أمۍ، دوٚپُن، ما فعل رسول اللہ صلی اللہ علیہ وسلم۔ اے أنٛدۍ أنٛدۍ جمع گژھن والیو، مےٚ ؤنۍتو، صحیح سالم چھا محمد عربی صلی اللہ علیہ وسلم؟ صدیق اکبر چھُ زخمی حالتس اندر، أمِس چھُ سٮ۪ٹھاہ زخم، یہِ چھُ زخمی حالتس اندر۔ اور بحیثیت مسلمان، تُہۍ وٕچھِو، اسہِ تہِ چھُ انتظار امہِ تریشہِ ہُنٛد، أسۍ تہِ چھِ منتظر، حوض کوثرس پٮ۪ٹھ چھُ انتظار کران۔ حضرت رسول کریم صلی اللہ علیہ وسلم، اسہِ چھُ بلکہِ مسلمانا حدیث مبارک ہیٚچھناوان، مسلمانو، بہٕ چھُسو پرٛاران، میانہِ چشمانہِ مبارک آسن تۄہہِ کُن لٔگِتھ، تُہۍ یِیِو۔ تریش چاوٕ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ یہِ تریش حٲصِل کرنہٕ خٲطرٕ اچھول کٮ۪ن مسلمانن، یور یِنہٕ والٮ۪ن مسلمانن نسخہٕ برونٛہہ کن، یور یِنہٕ والٮ۪ن مسلمانن کٲم نظرن تل، سُہ گوٚو تعمیٖرِ مسجد۔ تعمیٖرِ مسجد، مسجدِ دیُن۔ کیازِ؟ یتھ حدیثس اندر فرمووُکھ، "وتصدقوا"، مسلمانو، خرچاون وٲلۍ بٔنِو۔ کیُتھ خرچٲیِو، کمہِ انداز خرچٲیِو؟ یُتھ خرچو ابو دحداہ رضی اللہ تعالیٰ عنہن۔ مےٚ ووٚن، آز چھُ میون مضموٗن، کیازِ نماز ٲس مضموٗن، یہِ تہِ چھُ نمازِ اندر۔ کیازِ فرمووُکھ، ترٛےٚ چیٖز چھِ اُمتس، یتھ اندر خٲر چھُ، تتھ اندر چھُ فادعوا اللہ وکبروا وتصدقوا۔ اکھ گوٚو دعا، بیٚیہِ گٔے نماز، بیٚیہِ گوٚو خرچاوُن۔ اور مسلمانو، خرچاوُن چھُ آز ییٚمہِ انداز تۄہہِ۔ آز چھُو تۄہہِ ییٚمہِ انداز خرچاوُن۔ انتظامیہ دپان قرضہٕ تہِ چھُ، شِشتٕر تہِ چھُ وُنہِ پرے، سیٖمٹ تہِ چھُ پرے، باجر تہِ چھُ پرے۔ مےٚ باسیو، سٲنِس ایٖمانس چھِ تقویت میلان۔ سون جذبہٕ چھُ تمہِ ساتہٕ اُبران، ییٚلہِ أسۍ سیٖرتس اندر یہِ چھِ پران، ییٚلہِ اعلان کوٚر رسول کریٖمن صلی اللہ علیہ وسلمن، ییٚلہِ مدیٖنہٕ تشریٖف اوٚنُکھ، اور امہِ ساتہٕ ٲسۍ حالات، اتہِ اکھ غریٖب شُر، یتیٖم شُر، باغس دِوان دیوار، دیوار دِنہٕ خٲطرٕ کھڑا گژھان، أمِس دیوار دِنہٕ وِزِ کُل ٹھوٚر بنان، یہِ دپان أمِس ہمسایس منت سماجت، ہے، یہِ کُل کر دوٗر، بہٕ دِمہٕ دیوار سٹریٹ۔ أمۍ مون سُے نہٕ، أمۍ غریٖب شُرۍ، أمۍ یتیٖم شُرۍ، أمۍ دوٚپ، مےٚ کیٛاہ چھُ پرواے، بہٕ گژھٕ رسول کریٖمس صلی اللہ علیہ وسلمس۔ آو نمازِ ہٕنٛدِس موقعس پٮ۪ٹھ، اتہِ تہِ نماز، ملاقات نمازِ پٮ۪ٹھ۔ آو نمازِ ہٕنٛدِس موقعس پٮ۪ٹھ، ییٚلہِ نماز گٔے اختتام، أمۍ یتیٖم گوٚبٕرۍ کٔر سلام رسول کریم صلی اللہ علیہ وسلم۔ وَن سا گوٚبرا، کیٛاہ دٔلیٖل؟ دوٚپُن، مسلہٕ حض چھُم درپیش یا رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ حض آس تُہٕنٛدِس خدمتس اندر، مےٚ حض گٔیاس ہمسایس منت سماجت منٛگِتھ، تٔمِس حض منٛگیٛاے منت، دپے أمِس معاوضہٕ دِمے، تٔمۍ نہ حض مون۔ وۄنۍ آس تُہٕنٛدِس خدمتس اندر۔ أمۍ یتیٖمن ییٚلہِ ووٚن، یہِ بوٗز رسول کریم صلی اللہ علیہ وسلم، فرمونس، یتیٖم گوٚبرو، گژھ آلو کر پننِس ہمسایس، دپُس، ژھانڈان چھُے محمد عربی صلی اللہ علیہ وسلم۔ مےٚ ؤنِو، یہِ ہمساے تہٕ یتیٖم کوتاہ آسہِ خۄش گوٚمُت امہِ ساتہٕ؟ کیازِ أمِس چھِ پَیی مسلہٕ ژاو مٔنٛزۍ وۄنۍ حضرت رسول اکرم صلی اللہ علیہ وسلم، مےٚ گوٚو مسلہٕ حل۔ یہِ دوریو یہِ یتیٖم اور آلو کوٚرُن ہمسایس آنگنہٕ منٛزے، چچا جان، سلام کٔرنس، آلو چھُے کران، ژھانڈان چھُے محمد عربی صلی اللہ علیہ وسلم۔ ہمساے تہِ آو مسجد منٛز۔ کیٛاہ حض دٔلیٖل؟ ہے، ییٚمۍ گوٚبُر چھُ یِتھ کٔنۍ ژےٚ ووٚنمُت، ترٛاوُن أمِس یہِ کُل، اَتھ دِمہوے معاوضہٕ۔ دوٚپُن، نہ حض نہ، بہٕ نہ حض کَرٕ یہِ سودا۔ أمۍ کوٚر اِنکار۔ یتیٖم گوٚو مغموم، یتیٖم گوٚو پریشان، یتیٖمس ووت دِلس ٹھیس۔ اور مسلمانو، یہِ منظر چھُ وٕچھان رسول اکرم صلی اللہ علیہ وسلم۔ فرمونس، ہے سودا پھٕٹراون والہِ، مےٚ سۭتۍ کرکھا سودا؟ مےٚ سۭتۍ کرکھا سودا؟ دوٚپُن، کیٛاہ حض سودا؟ فرمونس، ژٕ دِ یہِ کُل، بہٕ چھُس ژےٚ وعدٕ کران، ژےٚ دِیی جنتس اندر کُل پروردگار، ژےٚ دِیی جنتس اندر کُل پروردگار۔ أمۍ پھٕٹروو یہِ سودا تہِ۔ دوٚپُن، مےٚ نہ حض یہِ سودا قابلِ قبوٗل یا رسول اللہ صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلم تہِ کیٛاہ کرِ ہن؟ کرِ ہن کیٛاہ؟ پانس تام اوس یُتُے، ہے، جنتس اندر دِیی کھٔزٕر کُل رب العالمین۔ أمۍ پھٕٹروو یہِ سودا تہٕ درٛاے۔ ییٚلہِ مجلس گٔے اختتام، لیکن حریص چھُ آسان مسلمان جنتُک۔ أمِس چھِ حوضِ کوثرٕچ تریش بار بار یاد پٮ۪وان۔ یہِ دوریو أمِس پتہٕ پتہٕ یہِ مسلمان، ییٚمِس ناو اوس ابو دحداح رضی اللہ تعالیٰ عنہ۔ دوٚپنَس، ہے ہمسایا، ہے سودا پھٕٹراوَن والیا، مےٚ سۭتۍ کَرِکھا سودا؟ اچھِ ول کیو مسلمانو، وٕچھِو غٲرت، وٕچھِو جنتُک حریص، وٕچھِو جنتُک محبت آسُن، وٕچھِو حوضِ کوثرٕچ تریشہِ ہُنٛد متلاشی آسُن۔ یہِ چھَنہٕ ژھڑوٕے دعواہو سۭتۍ حٲصِل گژھان کینٛہہ۔ یہِ لاریو یہِ مسلمان أمِس پتہٕ۔ دوٚپنَس، مےٚ سۭتۍ کَرِکھا سودا؟ دوٚپنَس، کَتھ بُنیادَس پٮ۪ٹھ؟ دوٚپنَس، مدیٖنَس اندر چھُ ساروی کھۄتہٕ بوٚڑ باغ مےٚ، تَتھ اندر چھِ 600 کھٔزٕر کُلۍ، بیٚیہِ چھُم اَتھ باغَس منٛز کِہُر، بیٚیہِ چھُم اَتھ باغَس منٛز مکان۔ بہٕ دِمے یہِ سورُے ژےٚ، ژٕ دِ یہِ اکھ کھٔزٕر کُل مےٚ۔ أمۍ دوٚپ، یہِ مسلمان ما چھُ دیوانہٕ گوٚمُت، یہِ کیٛاہ چھُ وَنان؟ وۄنۍ گوٚو، أمِس چھَنہٕ پَے، مُسلمانَس چھِ ضروٗرت حوضِ کوثرٕچ ترٛیش۔ مُسلمان چھُ مُتلاشی جنتُک، مُسلمان چھُ رۄبہٕ سٕنٛدِ رضامندی ہُنٛد مُتلاشی۔ أمۍ دوٚپُس، ژےٚ چھُیا سودا قبوٗل؟ بہٕ دِمے سورُے یہِ باغ، یَتھ اندر مےٚ 600 کھٔزٕر کُلۍ چھِ، کِہُر چھُ، بیٚیہِ چھُ مکان تہِ۔ دوٚپنَس، چلو، سودا گوٚو۔ یِمو کوٚر طے بے۔ یہِ مُسلمان ابو دحداح رضی اللہ تعالیٰ عنہ، یہِ لاریو، یہِ چھُ بڑیو بڑیو قدمو پکان، یہِ چھُ خوشی ہٕنٛدیو قدمو پکان، پانو کامیاب گوکھ۔ یہِ دوریو بڑیو بڑیو قدمو تہٕ ووت یتیٖمس نِش۔ یتیٖم گوٚبرو، گژھ ژٹھ ژٕ کھٔزٕر کُل، دِ ژٕ دیوار۔ امہِ پتہٕ آو در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، اگر بہٕ تہِ سُہ سودا کرٕ، مےٚ دی ہا جنتس اندر کھٔزٕر کُل پروردگار؟ رسول کریمن پرٛژھُس صلی اللہ علیہ وسلمن، اے میانہِ یارا، ژےٚ کیٛاہ چھُے مقصد وننُک؟ دوٚپُن، مےٚ حض کوٚر سودا۔ فرمویس، کتھ بُنیادس پٮ۪ٹھ؟ دوٚپُن، مدیٖنُک باغ چھُنہٕ حض میون ساروی کھۄتہٕ مشہوٗر؟ تتھ اندر چھِنہٕ حض 600 کھٔزٕر کُلۍ؟ تتھ اندر چھُنہٕ حض مکان؟ تتھ اندر چھُنہٕ حض کِہُر؟ سُہ حض دیُت مےٚ سورُے۔ مےٚ حض روٚٹ کھٔزٕر کُل۔ مےٚ دی ہا جنتس اندر کھٔزٕر کُل رب العالمین یا رسول اللہ صلی اللہ علیہ وسلم؟ روایتن اندر آمُت، ییٚلہِ یہِ بوٗز حضرت رسول کریم صلی اللہ علیہ وسلم، فرمویس، کم من عذق رداح لأبی دحداح فی الجنہ۔ روایتن اندر آمُت، چشمانِ مبارک گٔے نرم رسول کریم صلی اللہ علیہ وسلمس۔ اے میانہِ یارا، اکھ کُل کیٛاہ چھِ کتھٕے، زٕ کُلۍ کیٛاہ چھِ کتھٕے، ژےٚ دِیی جنتس منٛز باغن ہٕنٛدۍ باغ رب العالمین۔ ژٕ کیٛاہ چھُے ونان، اکھ کُل، زٕ کُل؟ ژےٚ دِیی باغن ہٕنٛدۍ باغ جنتس اندر رب العالمین۔ مسلمانو، امہِ پتہٕ درٛاو، پکان چھُ۔ اکھ گوٚو واز بوزُن، بیٛاکھ گوٚو ہنا غور و فکر کرُن۔ مےٚ ؤنِو، ییٚلہِ یہِ وۄنۍ باغس کُن پکان آسہِ، درٛاو باغس کُن، وۄنۍ کرِ یہِ عیالس آلو، ؤلِو سا نیٖرِو، نہ چھُکھ وۄنۍ مکان، نہ چھُکھ وۄنۍ دُکان، نہ چھُ وۄنۍ پٮ۪نٛڈ، نہ چھُ وۄنۍ پٕرن، نہ چھُ وۄنۍ روزنٕچ جاے۔ یِمن چھُ وۄنۍ وانگٕج وٲرِس گژھُن، وۄنۍ گژھٮ۪کھ کانٛہہ جایہِ رَژھ دیُن، وۄنۍ چھُ یِمن ٹینٹ دیُن، وۄنۍ چھُ یِمن راتھ کُنہِ جایہِ ژھٔٹسٕے آسمانس تل کڑٕنۍ۔ پکان چھُ ابو دحداح رضی اللہ تعالیٰ عنہ، وۄنۍ چھُ یہِ باغس کُن پکان۔ ییٚلہِ باغس کُن چھُ پکان، أمۍ سٕنٛز گرٕ واجِنۍ چھِ ونان، أمۍ کٔر مےٚ باغ کِس بٔٹھِس پٮ۪ٹھ، بٔرِس پٮ۪ٹھ، أمۍ کوٚر مےٚ أتی آلو، اے اُمہِ دحداح رضی اللہ تعالیٰ عنہا۔ دپان، بہٕ گٔیَس تعجبس اندر۔ مےٚ دوٚپ، میون یہِ خاندار ابو دحداح رضی اللہ تعالیٰ عنہ، یہِ اوس باغس منٛز اژان، یہِ اوس یتھ مکانس منٛز بیہوان، پتہٕ اوسُم ونان دُہٕکۍ حالات واقعات۔ از کیٛاہ چھُ مےٚ بٔٹھِس پٮ۪ٹھٕے آلو کران؟ از کیٛاہ چھُ مےٚ بٔرِس پٮ۪ٹھٕے آلو کران؟ خاندارِنۍ لٔجِس ونٕنۍ، کیٛاہ چھُے ونُن؟ دوٚپنس، ونُن چھُم یہِ، باغ کُنُے مےٚ۔ دوٚپنس، مٮ۪وٕ کُن تھا کِنہٕ کُلۍ تہِ کٕنِتھ؟ دوٚپنس، مےٚ کُن سورُے زٔمیٖن ہٮ۪تھ باغ۔ وٕچھِو دیٖندار خاندارِنۍ، وٕچھِو جنتٕچ متلاشی، وٕچھِو حوضِ کوثرُک محبت۔ یہِ حوضِ کوثر چھُنہٕ ژھوٚرُے یعنی مناجات پرنہٕ سۭتۍ حٲصِل گژھان کینٛہہ، امہِ خٲطرٕ چھُ کینٛژھا دیُن تہِ۔ اُمہِ دحداح رضی اللہ تعالیٰ عنہا فرماوان، مےٚ دوٚپُس، کیٛاہ دٔلیٖل؟ دوٚپنس، مےٚ کُن باغ۔ دوٚپنس، کٔمِس کُنُتھ؟ دوٚپنَس، رسوٗلِ کریٖمن کوٚر اعلان صلی اللہ علیہ وسلمن، تٔمۍ دوٚپ، سودا چھُ ییٚمہِ آیہِ، مےٚ کوٚر تٔمۍ سٕے سۭتۍ سودا۔ اُمہِ دحداہ رضی اللہ تعالیٰ عنہا ییٚلہِ یہِ بوزان یہِ سودا، رٮ۪وایتن اندر آمُت، "ربح البيع يا أبا دحداہ۔" دوٚپنَس، اے میانہِ خاندارا، اے ابو دحداہ، مُبارک چھُے اتھ سوداہس پٮ۪ٹھ ژےٚ خاندارِنۍ کران۔ پٔزۍ پٲٹھۍ چھُکھ ژٕ مُبارک بٲدی ہُنٛد مُستحق، پٔزۍ پٲٹھۍ چھُکھ ژٕ عٲقِل اِنسان۔ اتھ سوداہس چھے مُبارک بٲدی کران اُمہِ دحداہ رضی اللہ تعالیٰ عنہا۔ رٮ۪وایتن اندر آمُت، امہِ پتہٕ چھِ یہِ پننٮ۪ن شُرٮ۪ن آلو کران، ؤلِو گوٚبرو، ؤلِو نیٖرِو ییٚمہِ باغہٕ منٛز نٮ۪بر، اسہِ نہ چھُ وۄنۍ باغس منٛز بِہُن۔ یہِ باغو کُنوُ مٲلۍ جنتس، اسہِ دی جنت رب العالمین۔ ییٚتہِ کٔژ ؤری چھِ کھالٕنۍ؟ اہن حظ، یہِ 60 وُہُر آسہِ، رسوٗلِ کریٖمن فرموو، میٲنِس اُمتس چھِ زیادٕ کھۄتہٕ زیادٕ عمر 60 پٮ۪ٹھ 70 ؤری۔ پتہٕ فرمووُکھ، اگر امہِ ہیوٚر کٲنٛسہِ تہِ، یہِ گوٚو رۄب سُنٛد احسان، لیکن مِنِمم، میکزِمم عمر چھِ اَسہِ 60 پٮ۪ٹھ 70۔ تُہۍ وٕچھتو، ییٚلہِ أسۍ یِمو حالاتو منٛز گُزران، یُس 50 وُہُر آسہِ، گوٚو تٔمِس چھِ وۄنۍ 10 ؤری۔ فرمان مُطابق تٔمِس 10 ؤری۔ یۄس ہُہ زندگی چھِ، تتہِ چھُنہٕ مرنُے۔ ییٚتہِ چھُ مرُن، ییٚتہِ چھِ بدحٲلی، ییٚتہِ چھِ کمزوری، ییٚتہِ چھِ غُربت، ییٚتہِ چھُ دود، ییٚتہِ چھِ دگ، ییٚتہِ چھِ پریشٲنی، ییٚتہِ چھِ لڑٲے۔ تتہِ چھِی نہٕ یِم چیٖز۔ تمہِ زندگی خٲطرٕ، تمہِ جنت خٲطرٕ، یتھ دُنیاہس منٛز یُس وٕنکٮ۪ن پروجیکٹ آسہِ کھوٗلمُت، تُہُنٛد جنت بناونہٕ خٲطرٕ، حوضِ کوثرس پٮ۪ٹھ واتنہٕ خٲطرٕ۔ اُمہِ دحداہ رضی اللہ تعالیٰ عنہا پننِس خاندارس مُبارک بٲدی کران پیش، شُرٮ۪ن کران آلو، ؤلِو گوٚبرو، نیٖرِو باغہٕ منٛز نٮ۪بر۔ وۄنۍ نہ بیٚہمو أسۍ باغس منٛز کینٛہہ، یہِ کُنُک باغ، اَسہِ دی جنتُک باغ رب العالمین۔ تِمن ٲس یژھ تہٕ پژھ، یقیٖن۔ تِمن ٲس پٔزۍ پٲٹھۍ تقویتِ ایمان، اَسہِ دی جنت رب العالمین۔ رٮ۪وایتن اندر آمٕتۍ، کٔڑِن پنٕنۍ شُرۍ، یِم ٲسۍ لۄکٹی۔ اہن حظ، یِمن شُرٮ۪ن کیٛاہ پَے جنت؟ یِم ٲسۍ کھٔزٕر ژاپان، کھٔزٕر کھٮ۪وان باغٕکۍ۔ کھٔزٕر چھُ بہتریٖن غذا۔ یِم ٲسۍ کھٔزٕر ژاپان۔ رٮ۪وایتن اندر چھِ، گۄڈٕ کٔرٕکھ ماجہِ جامہٕ تلٲشی، چندن چھکھ نظر دِوان، چندن مو چھُ کھٔزٕر کانٛہہ، اَتھ چھُ جنتُک سودا۔ پتہٕ ترٲوٕکھ ماجہِ ٲسس منٛز انگٕج، یِم ژٲپۍمٕتۍ کھٔزٕر کٔڑِن نٮ۪بر، یِم ترٲیِن باغس منٛز۔ دوٚپنکھ، باغُک کھٔزٕر ہٮ۪کو نہٕ کھٮ۪تھ کینٛہہ، کیازِ اَسہِ دی جنتس اندر وۄنۍ کھٔزٕر باغن ہٕنٛدۍ باغ رب العالمین۔ اصل چھُ مےٚ ونُن، آز چھُو تُہۍ تہِ رۄبہٕ سٕنٛدرٕے۔ حتیٰ کہِ بہٕ چھُس کمزور، ونن وول چھُ کمزور، انتظامیہس ہیٚکہِ خٲمی ٲسِتھ، لیکن الفاظ چھِ مۄلٕلۍ، الفاظ چھِ تِم یِم آز برونٛٹھ 1400 ؤری چھِ فرمٲومٕتۍ رسوٗلِ کریٖمن صلی اللہ علیہ وسلم۔ سودا چھُ سُے، جنتُک سودا چھُو تۄہہِ آز کرُن، حوضِ کوثرُک سودا چھُو تۄہہِ آز کرُن۔ کیازِ؟ مسجد چھِ سلیب ترٛاوٕنۍ۔ وۄنۍ دَپہِ کانٛہہ، ہتہٕ حظ تَلہٕ چھُس باتھ روٗم، ہیٚرٕ کَتہِ گٔے مسجد؟ یہِ چھِ مسجد، الحمدللہ۔ یہِ چھِ مسجد، یہِ چھِ مسجد۔ باتھ روٗم چھُ منسلک مسجد سۭتۍ۔ مٔشیٖد منٛز اژنہٕ خٲطرٕ چھُ گۄڈٕ باتھ روٗم ضروٗرت۔ اَمہِ خٲطرٕ چھِ یِمن چیٖزن گۄڈٕ اہمیت آسان۔ کانٛہہ چھُ بعضے یِم سوال تہِ پتہٕ کران، دپان، نہ حظ، مولوی صٲبن دوٚپ مسجد۔ یہِ سورُے احاطہٕ چھُ مسجد سۭتۍ آسان۔ یہِ سورُے چھُ تعمیٖرِ مسجد۔ تُہۍ سٲری کٔرِو اتھ اندر آز پنُن ناو لیکھنٲیِتھ۔ آز بنٲیِو تُہۍ پنُن پان رستگار انشاءاللہ۔ تُہۍ کٔرِو آز جنتُک تہِ سودا، تُہۍ کٔرِو آز حوضِ کوثرُک تہِ سودا انشاءاللہ۔ تُہنٛدِ خٲطرٕ بنایہِ جنتس اندر باغن ہٕنٛدۍ باغ رب العالمین۔ کیازِ آز تام تہِ سودوٕ، آز برونٛہہ کُن تہِ سٲدِو۔ سانٮ۪ن قدمن چھُو تقویت بخشان، تقویت کٔرِنو عطا رب العالمین۔ تُہنٛدٮ۪ن حالن پٮ۪ٹھ کٔرِن رحم رب العالمین، تُہنٛدٮ۪ن عیالن کٔرِن رٲچھ رب العالمین۔ وآخر دعوانا أن الحمد لله رب العالمين.